پنٕنۍ منسٹر اَسہِ حظ چھِ پرٛابلِم گٔمٕژ یہِ کہِ مےٚ کَریٛاو تحصیٖلدار صٲبَس تہِ چھُ مےٚ اَتھ منٛز اِنفارم کوٚرمُت مےٚ حظ کٔر وایلڈ لایف وٲلۍ اَسہِ حظ چھِ بہٕ چھُس کِسانَس سۭتۍ کِسان مورچَس سۭتۍ وابستہٕ تھاوان اَسہِ حظ چھِ اَکھ کُستامَتھ جانوَر یِوان کالہٕ چھِ أسۍ وَوان اَتٮ۪تھ فصٕل سٲنۍ کِسان چھُ وَوان فصٕل صُبحٲے چھُنہٕ آسان تَتھ منٛز کِہیٖنۍ أسۍ چھِ تُہٕنٛدِ وَسعتَس دیشی بارہمولاہَس اپیٖل کَران کہِ أسۍ چھِ واریاہ سون عوام یُس چھُ کِسانَس سۭتۍ یِم وابستہٕ چھِ یِم چھِ واریاہ تنٛگ آمٕتۍ أسۍ چھِ تِمَن پُرزور اپیٖل کَران پنٛنِس حکوٗمَتَس تہِ چھِ اپیٖل کَران أسۍ چھِ کالہٕ وَوان فصٕل صُبحٲے چھُنہٕ آسان تَتہِ کُنے أسۍ ٲسۍ حکوٗمَتَس وایلڈ لایف یا کانٛہہ کُس ڈِپاٹمٮ۪نٛٹ چھِ اَتھ سۭتۍ وابستہٕ أسۍ تِمَن تُہٕنٛدِ وَسعتَس اپیٖل کَران مہربٲنی کٔرِتھ کٔرۍتو اَتھ دیٖتو نظر کیٛاہ چھِ اگر نہٕ تیٚلہِ پَکو أسۍ برونٛہہ کُن أسۍ کَرو باقٕیَن سۭتۍ تہِ کَتھ وجوٗہات کیٛاہ چھِ اگر اَتھ منٛز وایلڈ لایف چھُ اِنوالو یا مُنسپٔلٹی وٲلۍ اِنوالو چھِ تِم چھِ وَنان أسۍ کٔر تحصیٖلدار صٲبَس تٔمۍ دوٚپ تُہۍ کٔرِو یِمَن سۭتۍ سارنٕے سۭتۍ کَتھ اَسہِ کٔر سارنٕے سۭتۍ کَتھ اَکھ چھُ وَنان أکِس ڈِپاٹمٮ۪نٛٹَس بیٛاکھ دَپان بیٚکِس ڈِپاٹمٮ۪نٛٹ اَتھ چھُنہٕ یِوان کانٛہہ تٔکی کَتھ وجوٗہات چھِ یِہوٚے کہِ دَراصلَن چھِ مےٚ باسان یا تہِ چھِ أسۍ پُش پَستہٕ آمٕتۍ ترٛاونہٕ ییٚمہِ وقتہٕ أسۍ پَتہٕ اَکہِ دۄہ اَتھ منٛز تُلان چھِ قدم تُلان چھِ یِم اَفسَر تہِ چھِ وَنان ہے نہ بی جے پی چھُنہٕ اوٗر کینٛہہ مگر اَسہِ چھُ یَپٲرۍ کِسانَن ہُنٛد دَباو آسان پَتہٕ اَسہِ نِش چھُ صُبحَس شامَس فون چھِ یِوان مےٚ حظ ووٚو راتھ بیول کِسان چھِ آسان پرٛژھان مےٚ حظ ووٚو بیول مےٚ حظ ترٛاو آز بیل کھار صُبحَس نہ حظ چھُنہٕ تَتھ منٛز کِہیٖنۍ جٲلۍ تہِ أنۍ زٔمیٖندارو پرٛٮ۪تھ کینٛہہ چیٖز اوٚنُکھ اَڑیو چھُ ٹیٖن گوٚنمُت تَتھ منٛز چھُنہٕ وٕنکیٚنَس کینٛہہ کالہٕ چھُ یِوان صُبحَس چھُنہٕ کِہیٖنۍ کُس تانۍ جانوَر چھُ اگر وایلڈ لایف محکم چھُ اَمہِ خٲطرٕ تِم نَسا چھِنہٕ اَتھ پٮ۪ٹھ کانٛہہ پینٕے نِوان تِم چھِنہٕ تَس سۭتۍ مَس کَران اَسہِ کوٚر رینجَر سوپورَس کوٚر اَسہِ فون سُہ چھُ دَپان ہے مےٚ نَسا چھِنہٕ پَتہٕ میون میٲنِس جوٗرِڈِکشَنَس منٛز چھُنہٕ یِم وٕنی اَسہِ چھُنہٕ وایلڈ لایفَس منٛز یہِ وٕنی یِم چھِ یِم حظ چھِ پِگٕس یِم چھِ جِناب محترمو وایلڈ لایف پِگٕس چھِ یِم چھِ سٲر یُس زَن بیول چھُ آسان یا کانٛہہ چیٖز چھُ آسان رفیع آباد منٛز چھِنہٕ أکسٕے جایہِ پرٛابلِم ہچے پورہ چھُ زٕتھَن چھُ چاٹوٗسا چھُ ٹنٛگمُلا چھُ پَزَل پورہ چھُ پَکھوارہ چھُ ہنوٗرا چھُ آنٛگَر پورہ چھُ یُس تہِ کِتٕر دٔجی تامَتھ چھُ یہِ جنٛگل ایریا یِم جنٛگلہٕ منٛز یِوان رٲچھ تہِ روٗد لوٗکھ چھِ ییٚتہِ سفر کَران تِم دۄہَس کَران راتَس چھِ بیٚہوان رٲچھ صُبحَس کَران کامہِ دۄہ تِمَن چھِنہٕ بِچارٮ۪ن تَتھ یوٚتُن یِوان کینٛہہ بیل کھار چھِ کالہٕ ترٛاوان صُبحَس نوٚو بیول رَٹان کیٛاہ حظ أسۍ چھِ یَژھان اَتھ پٮ۪ٹھ گوٚژھ ایٚکشَن گژھُن یہِ چھُ کیٛاہ معاملہٕ اگر چھُ اگر یوٗتھ ڈِپاٹمٮ۪نٛٹ اَمہِ خٲطرٕ ڈِپاٹمٮ۪نٛٹ وایلڈ لایف چھُ آمُت کَرنہٕ یا مُنسپٔلٹی وٲلۍ چھِ اَمہِ خٲطرٕ آمٕتۍ تِم کیٛازِ چھِنہٕ بخوٗبی پَنٕنۍ یہِ ہسا کٲم نِباوان تِم کیٛازِ چھِنہٕ یِوان تِم کیٛازِ چھِنہٕ وٕچھان مَسلہٕ کیٛاہ چھُ ٲخٕر کار تِم کَمہِ خٲطرٕ چھِ تِم ما چھِ تَنخواہ کھیٚنۍ خٲطرٕ بہٕ چھُس جِناب محترم کِسان مورچہِ بہٕ چھِ تہِ کِسان مورچہِ جِناب محترم پرٛباری نارٕتھ کَشمیٖرَس یِمَن رُکٮ۪سٹ تہِ کَران تُہۍ یِیِو اَتَتھ کیٛازِ اَسہِ چھِ سانٮ۪ن اَتھَن منٛز اَسہِ تہِ چھِ آسان مرکز کہِ طرفہٕ پٔتِم ہدایت کہِ اَفسَر یُس ٹھیٖک آسہِ تٔمِس اَفسَر سۭتۍ پٔکِو تٔمِس سۭتۍ کہِ أسۍ گٔژھۍ نہٕ گژھنہٕ اَمہِ خٲطرٕ أسۍ گٔژھۍ نہٕ سُہ قدم تُلٕنۍ کینٛہہ أسۍ کَرو گورنَر صٲبَس سٲنِس پنٛنِس گورنَر صٲبَس کَرو أپیٖل یا پنٛنِس مودی جی یَس کَرو أپیٖل کہِ تُہۍ وٕچھِو کیٛاہ چھِ تِتھ پٲٹھۍ چھُنہٕ روزان پَتہٕ پانَس تانۍ اِنسانَس کینٛہہ ییٚلہِ زٔمیٖندارَس کِسانَس أکِس نۄقصان گَرَس منٛز ووت یُس ؤریِک زِراعت تٔمِس چھُ آسان سُہ خراب گوٚو پَتہٕ چھُس ہٮ۪کان کینٛہہ نَتہٕ کینٛہہ یا ہیٚکہِ خۄدکٔشی کٔرِتھ نَتہٕ ہیٚکہِ بیٚیہِ بہٕ چھُس تُہٕنٛدِ وَسعتَن منٛز سَدے کَران خاص طور پَر اَسہِ چھِ رۄپیہِ آبَس منٛز تحصیٖلدار صٲب تحصیٖلدار ڈینگی وَچان أمِس چھُس بہٕ رِکوٮ۪سٹ کَران تُہۍ وٕچھِو حظ تۄہہِ حظ واتنٲوٕ ایٚگرِکَلچَر محکمَس تامَتھ یا دوٚیِم کَتھ اگر ییٚتہِ ایٚگرِکَلچَر ٹوٗر چھُ آسان ایٚگرِکَلچَرُک سُہ چھُ یِوان مُختلِف کَرنہٕ کہِ اَپنی پالٹی والٮ۪ن چھُ یِوان دِنہٕ اَسہِ چھُنہٕ یِوان دِنہٕ کینٛہہ یِمَن چیٖزَن پٮ۪ٹھ چھُس بہٕ نٮ۪کٕسٹ بہٕ چھُس مودی جی یَس اپیٖل کَران نٮ۪کٕسٹ یِم آلرٮ۪ڈَر کِسان چھِ تِمَن ہَسا چھُنہٕ پرٛژھنہٕ یِوان کینٛہہ تِم ہَسا چھِ یِوان اِگنور کَرنہٕ تِم ہَسا چھِ یِوان کیٛازِ یِم کِسان چھِ تِم چھِ یِوان اِگنور کَرنہٕ باقٕے وَسَلام